ماجن ہٕنٛدۍ پٲٹھۍ پوٚتروو مےٚ أسۍ یتھ جگرس ارمہٕ۔ مٔرِتھ پٮ۪ٹھ قبرِ تلاوت کرہم، آسہم فاتحہ پران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سُہ نوجوان بوے چھُن سکرینس پٮ۪ٹھ وٕچھان۔ أمِس اوس ناو سید عادل تہٕ روزان اوس سُہ بیمنا خمینی چوک۔ یہِ نوجوان بوے سپدیو اکہِ حٲدثُک شکار، ییٚمہِ کہِ وجہ سۭتۍ أمۍ سُنٛد انتقال سپُد۔ أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ اللہ تعالیٰ کٔرنس جنت الفردوس عطا۔ خصوصاً پٔرۍزیو أمۍ سٕنٛدِ خٲطرٕ سورہ مبارکہ فاتحہ۔ تہٕ کیٛاہ زرِ سُہ مول موج، ییٚمِس پانس برٛونٛہہ اکھ نوجوان نیٚچو اَژِ مرگُزارس۔ مرُن چھُ پرٛٮ۪تھ کٲنٛسہِ، کُلُّ نفسٍ ذائقۃ الموت۔ پرٛٮ۪تھ کٲنٛسہِ چھُ موتُک پیالہٕ چیوٚن۔ اکھ گوٚو پننہِ قضا مرُن تہٕ بیٛاکھ یِتھ کٔنۍ اکھ نوجوان نیٚچو حٲدثُک شکار سپدِتھ مٲلِس ماجہِ گژھُن الوداع کٔرِتھ۔ تہٕ أمِس مٲلِس ماجہِ چھُنہٕ پتہٕ تا دورِ قیامتس تام یہِ جگرس داغ ژلان، کیازِ پرٛٮ۪تھ چھۄکس چھِ دوا، پرٛٮ۪تھ زخمس چھِ دوا، اما پوٚتر زخمس انٛگ یُن محال۔ راوُن جگر بند، جُدا گژھُن فرزند چھُ کوتاہ مُشکِلا، تہٕ یہِ دگ زانن پوٚتر مٲلۍ۔ یہِ زانہِ سُہ مول یُس پانہٕ آسہِ زِندَے تہٕ پانس برٛونٛہہ پیٚیہِ اکھ نوجوان نیٚچو واتناوُن مرگُزار۔ وقتُک مِزاج بدلیو، مرنُک رٮ۪واج بدلیو۔ نیٚچوِس چھُ از مولٕے شہران قبر خۄدایا۔ وٕچھ چھُ وقار پیوٚمُت، روومُت تھزر خۄدایا۔ خصوصاً پٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ سورہ مبارکہ فاتحہ۔ یِم تہِ أمۍ سٕنٛدۍ لواحقیٖن چھِ، اللہ تعالیٰ کٔرنکھ صبرِ جمیٖل عطا۔ اکثر ییٚلہِ کٲنٛسہِ ماجہِ اکھ جوان نیٚچوٗ چھُ راوان، پتہٕ چھُ سُہ موج آسان وطن پھیران۔ پتہٕ ونان تٔمِس کانٛہہ، ییٚمِس کیٛاہ دٔلیٖل گٔمٕژ، أمِس موٗدُے نہ جوان نیٚچوٗ۔ کتہِ لچھِ سۄ موج، ییٚمِس پانس برٛونٛہہ اکھ جوان نیٚچوٗ پیٚیہِ مرگُزار سان۔ ہاے، ہاے میانہِ أچھن ہٕنٛدِ گاشہِ مےٚ ون، کتہِ بیوٗٹھُکھ، کتٮ۪ن راتھ لٔجی، کتھ صحراوس منٛز شام گوٚے، کٔمۍ میانہِ گۄلابو مُہِتھ نیوٗکھ؟ کٔمۍ میانہِ گۄلابو مُہِتھ نیوٗکھ؟ کٔمۍ حوٗرِ ژےٚ مرگہٕ جٲلۍ کٔری تہٕ کٔمۍ دوٚپنَے مٲنٛزِ ژےٚ میٚژ گٔژھنٕے؟ رتہٕ مہرازو، ولہٕ گرٕ واپس، مےٚ چھُ پھیران ہُہ چون۔ مےٚ چھِ وٲنِج پھٹنس آمٕژ از، کلہِ چانہِ بہٕ چھَس پھلوٲے گٔمٕژ۔ دگہِ چانہِ گٔمٕتۍ چھِم گگ سیٖنس، امہِ چانہِ جُدٲیی سۭتۍ کلیو مےٚ چشمن ژھۄکییَم بینٲیی۔ مےٚ چشمن ژھۄکییَم بینٲیی۔ بحیثیت انسان چھُ جگر ژھٮ۪نان۔ اسہِ اوس نہٕ أمِس بٲیِس سۭتۍ کٕہٕنۍ تہِ خوٗنی رِشتہٕ، مگر اکھ فرد آسنہٕ کہِ وجہ سۭتۍ انسان گوٚو سُے، ییٚمِس بیٚکِس انسان سٕنٛز دگ وٕچھِتھ دگ وۄتھِ۔ اسہِ گوٚو یوٗتاہ دِل غمگیٖن تہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ ہُنٛد حال کیٛاہ آسہِ۔ آسان لفظن منٛز وَنہِ پرٛٮ۪تھ اکھ، أمۍ سٕنٛدِ خٲطرٕ کٔرۍزیو دعایہِ مغفرت، أمۍ سٕنٛدِ خٲطرٕ پٔرۍزیو سورہ مبارکہ فاتحہ۔ مگر دگ زانہِ خاص کٔرِتھ موج اکھ، ییٚمِس جوان نیٚچوٗ روو۔ امہِ پتہٕ چھِ مٲلِس ماجہِ آسان عمرِ ہٕنٛز جمع پوٗنٛجی، یِہوٚے دپان، مےٚ چھِ اولاد۔ مگر أکۍ سٕنٛزِ غلطی سۭتۍ چھُ أکِس مٲلِس ماجہِ تاوَن پٮ۪وان۔ أکِس مٲلِس ماجہِ چھُ چشمن ہُنٛد گاش راوان تہٕ قیامت چھِ آسان أمِس مٲلِس ماجہِ گٔمٕژ لۄکچارٕ پٮ۪ٹھ یہِ جوان واتناوان واتناوان۔ پتہٕ چھُس آسان تمام ماز لاگہس پانس برٛونٛہہ مہراز وٕچھان۔ اکثر وٕچھِو تُہۍ، مٲلِس ییٚلہِ کانٛہہ چھُنہ پرٛژھان، أمِس آسان بٔچی تہٕ یا نوجوان نیٚچوٗ، دَپان، "گۄڈٕ والہَکھ یِم نکھٕ، پَتہٕ اگر مَرٕ ہا تہِ پَتہٕ اوس سہلٕے۔" کوٗتاہ طمع چھُ آسان مٲلِس ماجہِ تہٕ ییٚمِس نوجوانَس وردن بدلہٕ آو کفن لاگنہٕ، تہٕ کۭتہن ارمانن پیوٚو واو أمۍ سٕنٛدِس مٲلِس ماجہِ، تہٕ کٕم ارمان چھِ گژھان أمِس مٲلِس ماجہِ خاکہٕ پُژھِ۔ خدارا، بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ گُزٲرِش کران۔ راتھ تہِ سپدے اکھ بٔچی اکہِ حٲدثٕچ شِکار۔ اکھ ٲسۍتو سڑکہِ پٮ۪ٹھ، خدارا، تِتھ کٔنۍ پکان کہِ تُہنٛدِ سۭتۍ گژھِ نہٕ بیٚیہِ کٲنٛسہِ نۄقصان واتُن کینٛہہ۔ تہٕ دۄن گرن ہٕنٛدِ فتنٕچ لڑایہِ منٛز یا کُنہِ تہِ لڑایہِ منٛز کانٛہہ نوجوان گوٚو یہِ دُنیا ترٛٲیِتھ، تہٕ یِتھ کٔنۍ یہِ بوے امہِ حٲدثُک شکار سپدِتھ یا دُنیاہس گوٚو الوداع کٔرِتھ، توے چھُس ونان، خۄدا را ترٛٲیتو یہِ جہالتُک دور۔ پتہٕ کرِ کانٛہہ لڑٲے أکِس سۭتۍ بیٚکِس سۭتۍ۔ اسان گِنٛدان گژھِ زندگی گُزارٕنۍ۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ گُزٲرِش کران، خصوٗصاً کٔرۍزیو أمِس بٲے سٕنٛدِ خٲطرٕ دُعایہِ مغفرت۔ اللہ تعالیٰ کٔرِنَس جنت الفردوس عطا۔ بیٚیہِ اگر دُنیاہَس منٛز کانٛہہ سہو خطا آسٮ۪س گوٚمُت، تَتھ تہِ کٔرِنَس اللہ تعالیٰ درگُزر۔ یہِ چھےٚ سۄ دگ یَتھ نہٕ علاج چھُ کینٛہہ۔ کیٛاہ مَشہِ مٲلِس أکِس، أمِس اکھ جوان نیٚچوٗ 14-15 ؤرِین چھُ آسان أچھن برونٛہہ کَنہِ۔ کمرس آسان أمِس خم گوٚمُت، أچھن ہُنٛد گاش آسان سۄٹیومُت۔ أمِس جوان واتناوان واتناوان اچانک آو نفر کانٛہہ، أمۍ کٔر تِژھ غلطی، أمۍ سٕنٛدِ غلطی ہٕنٛدِ وجہ سۭتۍ سپدیو یہِ اَمہِ حٲدثُک شِکار۔ تہٕ أکِس نوجوانس، أکِس مٲلِس ماجہِ ژھُنُن واو۔ سُہ نوجوان گوٚو دُنیا ترٛٲوِتھ، یُس أمِس مٲلِس ماجہِ ٲس اُمید، یہِ چھُ مےٚ بُجرُک سہارٕ۔ مالہِ میانیو، ژالہِ کُس یُتھ ہیوٗ جنازٕ؟ راجہِ گوٚبرا، ماجہِ ہا ژھُنُے کرٛیٚہن ماز۔ یُتھ زخم زانٛہہ بلیاو وُنہِ بیکس بیٚنٮ۪ن، ژونٛگ ژھٮ۪تہٕ گوٚو خاندانس پرژھنٮ۪ن۔ دگہِ کٔرمو پنجرٕ جِگرو یتھ دِلس، یا الہی، حل ژٕ کرتم مُشکلس۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم، کیازِ سُہ چھُنہٕ کانٛہہ دۄہ ییٚمہِ دۄہ نہٕ کانٛہہ نتہٕ کانٛہہ مُصیٖبت پیٚیہِ وٕچھُن۔ ییٚمہِ دۄہ مٲلِس أکِس چھُ راوان نوجوان نیٚچوٗ یا کانٛہہ سپدِ کُنہِ حٲدثُک شِکار، کۭتیٛاہ نوجوان گٔے آبس تہٕ کۭتیو کٔر خودکشی، تہٕ کانٛہہ چھُنہٕ خودکشی کران پانے کینٛہہ، اس کے پیچھے بھی کسی کا ہاتھ ہوتا ہے، خودکشی کرنے والے کا بھی کوئی نہ کوئی قاتل ضرور ہوتا ہے۔ یِم تہِ یَوٕ پٮ۪ٹھ نوجوان بیٚیہِ نوجوان گُزرے، خصوٗصاً پٔرۍزیو تِہِنٛدِ خٲطرٕ سورہ مبارکہ فاتحہ۔ باقی جوان موت چھِ زیادٕ گژھان، یِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ اللہ تعالیٰ رٔچھِن پرٛٮ۪تھ أکِس نوجوانس پنٛنِس حفظ و امانس منٛز۔ باقی چھُ اللہ حافظ۔